صفٲیی تِمن کرنہِ وۄنۍ حظ وَس یہِ واپس أمِس گژھِ زُدا ہاڈلی گٔے أمِس وٲروِس زُدا یہِ حظ وٲژ راتھ چھےٚ یہِ گرٕ کھٔژمٕژ آز صُبحٲے چھِ اَسہِ یِوان فون یِہِنٛدو ہمسایو چھےٚ یہِ کھٲجمٕژ کوٚت یِمو چھےٚ یور أنمٕژ تِمو حظ چھَس ترٲومٕژ یہِ لاوَر سٕنٛدِ پٮ۪ٹھ اوٗرۍ تِمو چھِ أمِس تَبرِ دَب کوٚڑمُت کوٚر چھُ اوسمُت پَتھر یہِ حظ چھِ یِمو پَتھر ترٲومٕژ أمۍ حظ چھُ اَکھ دَب ییٚلہِ أمِس کوٚڑمُت چھُکھ أمۍ چھُ بِچارِ پَنُن بَچاو کوٚرمُت أمِس حظ چھُ بیٛاکھ دَب یَتھ کوٚڑ أمِس چھُ نیٹ تہِ تٔتی پیوٚمُت یہِ حظ ٲس سیٖریَس تِمو حظ چھےٚ یہِ ترٲومٕژ بےٚ گۄناہ یِتھَے کٔنۍ اوٗرۍ ترٲومٕژ مارؤنہِ تِمن حظ چھُنہٕ مہربٲنی کٔرِتھ یُتُے یوت اپیٖل کران اَسہِ دِیِوُن حظ مہربٲنی کٔرِتھ قٲتِل کٔرِوُن پیش تٔمِس دِیِوُن حظ ژُوَتِس پٮ۪ٹھ پھٲنٛسۍ اگر نہٕ قانوٗن چھُ تیٚلہِ دِیِو نہٕ اَسہِ تانٮ۪تھ مےٚ چھُ جِگر دَزان تٔمۍ سٕنٛدِ دادِ.